ژٔٹِتھ پردے اژکھ دربار، بنکھ خۄد کارِ اللہ۔ کھٔٹِتھ ژھانڈُن ژٕ پننُے یار، کرکھ دیٖدارِ اللہ۔ نہ شِنوٲیی نہ بیٖنٲیی، نہ ویپہِ تور یارِ گویٲیی، رٔٹی عاشقو سۄ تنہٲیی، چھِ للوان نارِ اللہ۔ کنو بوٗزِتھ بنکھ ییٚلہِ زوٚر، ژٕ بوزکھ عشقہٕ آلو ژوٚر، رِندو تحقیٖق سُہ آلو کوٚر، سِرے اسرارِ اللہ۔ نریو زنگو بنکھ موزوٗر، کڑکھ بیٚہہ بیٚہہ ژٕ منزلا دوٗر، انکھ عشقٕچ خبرہ ضروٗر، کٔرِتھ رفتارِ اللہ۔ چھُ مُشکِل دیُن شریٖرس نار، ژھٮ۪پان لرزان چھُ محمدۍ کھار، چھُنا تور کٲنٛسہِ دپنس وار، بس گُفتارِ اللہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ناظرین کرام، تُہۍ چھِو وٕچھان وادی جنت، بہٕ تُہُنٛد میزبان لطیف احمد۔ مےٚ چھِ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال، بیٚیہِ تھٲینو آباد۔ وٕنکیٚس چھِ أسۍ موٗجوٗد صوٗفی بُزرگ، صوٗفی شاعر، فقیٖرِ ملت حضرت محمد کھار رحمتہ اللہ علیہن ہٕنٛدِس روضہ شریٖفس پٮ۪ٹھ، یعنی شاہ گُنٛڈ حٲجِن، ڈسٹرکٹ بانڈی پورہس اندر۔ تۄہہِ ساروی آسہِ بوٗزمُت زِ عرسِ مُبارک حضرت محمد کھار رحمتہ اللہ علیہ 15 سپٹمبر بروزِ آتھوار ضلع بانڈی پورِ کِس حٲجنہِ کِس شاہ گُنٛڈ علاقس منٛز 15 سپٹمبر بروزِ آتھوار بڑٕ عقیٖدت، احترام، ادبہٕ لولہٕ سۭتۍ مناونہٕ۔ اتھ محفلہِ منٛز آسہِ درود خوٲنی، نعت خوٲنی، ذِکر و اذکارُک سلسلہٕ جٲری۔ امہِ مزید آسہِ 15 سپٹمبر محفلِ سماہُک انعقاد آمُت کرنہٕ، یتھ منٛز وادی کٔشیٖرِ ہٕنٛدۍ مایہ ناز گلوکار، بٔڑۍ بٔڑۍ فنکار پننہِ فنُک مظٲہرٕ کٔرِتھ کلامِ محمد صٲبِ کھار رحمتہ اللہ علیہ گُنگُنٲوِتھ رنٛزراوان لولہٕ والٮ۪ن تہٕ عاشقن ہٕنٛدۍ دِل۔ تۄہہِ سارنٕے چھےٚ یِوان بلا مذہب و ملت اتھ دۄہس پٮ۪ٹھ دعوت دِنہٕ زِ تُہۍ أنِو اتھ محفلہِ منٛز تشریٖف تہٕ گٔژھِو فیضیاب۔ أسۍ چھِ وٕنکیٚنس روضہ شریٖف محمد کھار رحمتہ اللہ علیہس پٮ۪ٹھ موٗجوٗد۔ اسہِ سۭتۍ یِم تۄہہِ سکریٖنس پٮ۪ٹھ نظرِ چھِو گژھان، حضرت نذیٖر احمد آہنگر صٲب، یِم زن نواسے محمد کھار رحمتہ اللہ علیہ چھِ، زُرۍ چھِ محمد صٲبِ کھار رحمتہ اللہ علیہن ہٕنٛدۍ۔ مزید یژھو یِمنٕے نِش زانُن حضرت محمد صٲبِ کھار رحمتہ اللہ علیہن ہٕنٛدِس حالاتِ زندگی ہٕنٛدِس بارس منٛز، بوزو کینٛہہ تِم مٔلٕلۍ الفاظ یُتھ زن خۄش گژھِ تُہُنٛد تہٕ سون دِل۔ بیٚیہِ بوزو عرسِ پاک کہِ حوالہٕ کیٛاہ اپڈیٹ چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سٲری حمد و ثنا ذاتِ ذوالجلالس کُن۔ تَمہِ پتہٕ چھُس بہٕ چون سٮ۪ٹھاہ مشکوٗر، بیٚیہِ ییٚمہِ چنلہِ ہُنٛد سٮ۪ٹھاہ مشکوٗر۔ تۄہہِ تھوٚوُ ییٚتٮ۪تھ یہِ وادی جنت، یُس تُہۍ چنل چھِو چلاوان، تۄہہِ اوٚنوُ ییٚتٮ۪تھ تشریٖف۔ تہٕ اَمہِ خٲطرٕ چھُس بہٕ گۄڈٕ چون سٮ۪ٹھاہ شُکریہ کران۔ تہٕ بیٚیہِ چھُس بہٕ ناظریٖنن کران وَسہِ وٲنجہِ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم چٲنۍ اَسہِ چھِ پروگرام حظ ییٚتہِ 15 سپٹمبر حظ۔ حضرت۔ یہِ چھِ آستانہِ عالیہ ییٚتٮ۪تھ، تہٕ ییٚتٮ۪تھ چھِ ییٚتہِ پرایمری سکوٗل أتھۍ نزدیٖک۔ تہٕ أتھۍ منٛز چھِ اَسہِ دۄہَس محفلِ سماع، 15 سپٹمبر بروزِ آتھوار، گژھِ صُبحَس 9 بجے پٮ۪ٹھ سٹارٹ، شامچَن 6 بجن تامَتھ حظ۔ اَتھ منٛز چھِ اَسہِ گلوکارَن واریاہَن دعوت دِژمٕژ، تہٕ تِم واتَن اِنشاء اللہ تہٕ کَرَن محفلِ سماعُک انعقاد ییٚتہِ۔ تۄہہِ پوٚروٕ وٕنی کلام حظ، ژٔٹِتھ پردے اَژَکھ دربار، بے شک۔ بَنَکھ خۄد کارِ اللہ۔ یہِ چھُ محمد کھار صٲب رحمتہ اللہ علیہ۔ ژٔٹِتھ پردے اَژَکھ دربار۔ ژٔٹِتھ پردے، گۄڈٕنٮ۪تھ چھِ اَتھ پردٕ یِوان۔ یِم پردٕ کٕم چھِ ژَٹٕنۍ اِنسانَس، پَتہٕ کَتھ دربارَس منٛز چھُ اَژُن؟ بَنَکھ خۄد کارِ اللہ۔ پَتہٕ چھِ یہِ دعویٰ گژھان، بَنَکھ خۄد کارِ اللہ۔ یہِ چھُ پَتہٕ اورَے گژھان آلو۔ پَتہٕ چھُنہٕ یورُک، پَتہٕ چھِنہٕ یہِ لاسٹَس وَنان، نہ شِنوٲیی، نہ بیٖنٲیی، نہ ویٚپہٕ تور یارٕ گویی۔ پَتہٕ چھِ یہِ پٮ۪وان یہِ آلو تہِ پَنُن تہِ پَتھرٕے۔ یہِ تہِ چھُ پٮ۪وان لاسٹَس پَتھر۔ چھُ مُشکِل دیُن شریٖرَس نار، ژھٮ۪پان لرزان چھُ محمد کھار۔ چھُنہ تور کٲنٛسہِ تہِ دَپنَس وار، چھُ بَس گُفتارِ اللہ۔ اَمہِ کلام چہِ گہرٲیی منٛز اگر گژھو، یہِ چھُ لاسٹَس وَنان، چھُ مُشکِل دیُن شریٖرَس نار، ژھٮ۪پان لرزان چھُ محمد کھار۔ چھُنہ تور کٲنٛسہِ تہِ دَپنَس وار، چھُ بَس گُفتارِ اللہ۔ بُنیٲدی چھِ گۄڈٕنیتھٕے مُشکِل چھُ گۄڈٕنیتھ پننِس، یہِ چھُ نار دیُن پننِس شریٖرس۔ شریٖرس نار چھُ دیُن، یہِ چھُ لاہ، مُکمل لاہ۔ یہِ چھُ اَتٮ۪تھ طٲلبَس وَنان، أمِس چھُ یہِ گُزریومُت، تَمہِ پَتہٕ چھِ یہِ طٲلبَس یہِ کَتھ وَنان، ژٔٹِتھ پَردَے اَژَکھ دربار۔ ژٕ ژَٹ گۄڈٕ پَردٕ، پَتہٕ اَژَکھ دربار، بَنَکھ خۄدکارِ اللہ، ژٕ بَنَکھ پَتہٕ پانَے۔ پَتہٕ چھُس بیٚکِس جایہِ وَنان، نہ شِنوٲیی، نہ بیٖنٲیی، نہ ویٚپتور یار گویی۔ پَتہٕ چھِ یِم چیٖز، یورٕکۍ یِم سٲلِم چیٖز پٮ۪وان ؤسۍ، پَتہٕ چھُ اورکُے سٲلِم، یورُک چھُنہٕ پَتہٕ کِہیٖنۍ حظ۔ تہٕ یہِ چھُ کلام حظ کٲفی بوٚڑ۔ فنا منصوٗر دوٚپُن من من، سُہ فٲنی کوٚر یہِ اَن پَرنَن۔ لوٚدُکھ بردار زٔج ہس تَن، دوٚدُے بردارِ اللہ۔ یہِ چھِ یِہوٚے مِثال حظ۔ اَمیُک چھِ پَتہٕ یُس یہِ ژٔٹِتھ پَردَے اَژَکھ دربار، یہِ چھِ اَتھ پَتہٕ وٮ۪ژھناوان۔ اَتھ کٕم مٔنٛزلہٕ چھِ یِوان اَتھ منٛز، طٲلبَس کٕم مٔنٛزلہٕ چھِ پٮ۪وان پَکناوٕنۍ اَتھ منٛز۔ یا ؤٹِتھ زیوتے دَہَنَے، ژٕ لَبہَن یارِ جانانَے۔ وٕچھکھ دیٖدو ژٕ عیانَے، تُلکھ ییٚرِ بالہِ اللہ۔ ژٕ وٕچھکھ دیٖدو عیانَے، تُلکھ ییٚرِ، مگر شرط چھِ گۄڈٕ چھُ تُلُن یہِ۔ بارِ اللہ چھُ طٲلبَس تُلُن۔ پَتہٕ ییٚلہِ وٕچھو یہِ کلام، اَتھ منٛز چھِ، یہِ چھُ سٹارٹ گژھان کَتھِ پٮ۪ٹھٕے تہٕ لاسٹَس اختتام تہِ چھُ گژھان کَتھِ پٮ۪ٹھٕے۔ کَتھ چھِ صوٗفیتٕچ، کَتھ چھِ سیٖنہٕ بَے سیٖنہٕ۔ اَمہِ خٲطرٕ چھِ ضروٗرت أکِس طٲلبَس مرشدَس نِش گژھُن، رہبرَس نِش گژھُن، یُس کَتھ وَنٮ۪س، پَتہٕ چھِ أمِس یہِ کَتھ لَلناوٕنۍ۔ یہِ چھُ آسان اَکھ ٹایم اَکھ آسان أمِس پَنٕنۍ رہبر کٲملَن دیُتمُت طور طریٖقہٕ کِتھ پٲٹھۍ چھِ، پَتہٕ چھِ یہِ آسان أتھۍ سۭتۍ۔ پَتہٕ چھِ نہ چھِ پَتہٕ اَتہِ آسان صُبح تہٕ نہ چھِ اَتہِ پَتہٕ آسان شام۔ مگر گۄڈٕنٮ۪تھ سٹارٹ چھُس، اَنٛد چھُس گۄڈٕنٮ۪تھ۔ ییٚلہِ اَتھ منٛز چھِ یہِ گژھان، اَتھ اللہ، یہِ چھُ ہوٗکار چھِ اَتھ وَنٲنی۔ پَتہٕ چھِنہٕ أمِس روزان راتھ، نہ چھِ أمِس روزان دۄہ۔ پَتہٕ چھِ أمِس یِم مٔنٛزلہٕ یہِ وٕچھان، یِم اَتھ منٛز یِم محمد کھار صٲب رحمتہ اللہ علیہ مٔنٛزلہٕ بیان چھِ کران أکِس طٲلبَس کُن۔ أمِس چھُ یہِ پانَس گُدریومُت، یہِ چھُ وۄنۍ وَنان اِشارَن منٛز۔ نَریو زنٛگو بنکھ موضوٗع۔ کڑکھ بیٚہہ بیٚیہِ ژٕ مٔنٛزلہ دوٗر۔ اَنکھ عشقٕچ خبر ضروٗر۔ کٔرِتھ رفتارِ اللہ۔ یہِ تہِ چھِ اکھ مٔنٛزلہ اکھ۔ یہِ تہِ چھُس اکھ وقت اکھ۔ یہِ تہِ چھُس اکھ ٹایم اکھ۔ تہٕ یہِ تہِ چھَس اکھ کٲم اکھ اَتھ منٛز، اَتھ صوٗفیتَس منٛز، اَتھ پیٖر سٕنٛز یُس کَتھ چھِ، أتی ہیٚکہِ یہِ خبر ؤنِتھ تہٕ یہِ وٕچھِتھ، کیٛازِ یہِ چھُ وَنان پَتہٕ، أچھو ڈیٖشِتھ بَنَکھ آما، پَرَکھ عشقُک ژٕ یہِ سرنامہ، لَبَکھ وَندُک ژٕ پیغامہ، پٔرِتھ اخبارِ اللہ۔ وَندُک پیغام چھُ، یہِ چھُ، وَندٕ چھُ وَنان شیٚیہِ رٮ۪تۍ بعد، یہِ چھُ رٮ۪تہٕ کول، شیٚیہِ رٮ۪تۍ بعد یی پَتہٕ وَندٕ، لَبَکھ وَندُک ژٕ پیغام، ژٕ لَبَکھ دوٗرِ برٛونٛٹھٕ تیُتھ پیغامہ لَبَکھ ژٕ، یُس وُنہِ وقت یِنَے آسہِ، سُہ پیغام لَبَکھ ژٕ۔ مگر پٔرِتھ اخبارِ اللہ، ییٚلہِ ژٕ یہِ اخبار برٛونٛہہ کَنہِ تھاوَکھ، یہِ کَتھ برٛونٛہہ کَنہِ تھاوَکھ، یہِ لَلناوَکھ۔ تہٕ یہِ چھُ سٮ۪ٹھاہ کلام، اَتھ منٛز چھِ سٮ۪ٹھاہ گہرٲیی۔ یِم سٲلِک آسَن، تِمَن چھِ یہِ گُدرِتھ، تِمَن چھِنہٕ وَننٕچ اَتھ پٮ۪ٹھ کَتھ کَرنٕچ ضروٗرت کِہیٖنۍ۔ مگر یہِ چھِ کَتھ اَسہِ طٲلبَس کُن، یُس اَتھ منٛز نوٚو نوٚو یی۔ پَتہٕ چھُس وَنان لاسٹَس چھِ اَتھ لیٚکھُت ترٛاوان، چھُ مُشکِل دیُن شریٖرَس نار۔ یہِ چھُ وَنان أمِسٕے طٲلبَسٕے۔ ژھٮ۪پان لرزان چھُ محمد کھار۔ یہِ چھُ لرزان، بیٚیہِ چھِ ژھٮ۪پان، بہٕ بیٚہمہٕ وۄنۍ ژوٗرِ، بیٚیہِ چھِ یہِ لرزان۔ چھُنہ تورٕ کٲنٛسہِ تہِ دَپنَس وار، چھُ بَس گۄفتارِ اللہ۔ یہِ ہنا چھِ کٲفی حظ، لطیف صٲب حظ۔ تُہۍ چھِو پانہٕ تہِ زانان، تُہۍ چھِو پانہٕ تہِ گۄڈٕنٮ۪تھ چھِ أسۍ، اَسہِ چھُ پانہٕ، یُس ژےٚ چھُے مرشِد پاک، سُے چھُ اَسہِ تہِ مرشِد پاک۔ أسۍ چھِ بٲے بٲے، پھِرٕ بٲے۔ ژےٚ نِش چھَنہٕ یہِ ژوٗرِ یہِ کَتھ کِہیٖنۍ۔ سفر چھُ کرٛوٹھ، مٔنٛزلہٕ چھِ نزدیٖک۔ یار چھُنہٕ دوٗر کینٛہہ، سفر چھُ کرٛوٹھ۔ یار چھُس۔ مان تہٕ ژٕ مۄے تہِ چھَس نہٕ فرق کِہیٖنۍ۔ یار چھُس پانسٕے نِش، مگر سفر چھُ دوٗر۔ باقٕے چھِ سانہِ طرفہٕ تمام ناظریٖنَن یِہوٚے اپیٖل، اِنشاء اللہ آتھوار یِیِو تُہۍ 15 سپٹمبر، 9 بجہِ پٮ۪ٹھ گژھِ پروگرام سٹارٹ شام چٮ۪ن 6 بجن تامَتھ۔ اَتھ منٛز آسہِ تھوٚومُت اَسہِ اِنتظام، ییٚتٮ۪تھ چایہِ کَپُک تہِ چھُ اِنتظام، ترٛیش تہِ آسہِ اِنشاء اللہ، تہٕ بیٚیہِ آسہِ اِنشاء اللہ بنڈار، ییٚتٮ۪تھ تہِ چھِ اَسہِ کَرٕنۍ یہِ فی ؤری بنڈار، تَتھ منٛز آسہِ کھٮ۪ن چٮ۪نُک تھوڑا بہت۔ تہٕ اَتہِ آسَن خصوٗصاً مہمان خصوٗصی یُس آسہِ، سُہ آسہِ احمد مزور صٲب حظ، یُس بِمنا JVC چھُ روزان۔ بیٚیہِ آسَن وادی کشمیٖرٕکۍ تمام مایہِ ناز گُلوکار تہٕ یِم یہِ کلام رٔنٛزناوَن پنٛنہِ فنہٕ سۭتۍ۔ أتھۍ سۭتۍ چھُس بہٕ منٛگان۔ حضرت، تُہُنٛد کلام روٗزِن موٗجوٗد۔ محمد صٲب کھار رحمتہ اللہ علیہ ہُنٛد کانٛہہ تیُتھ واقعہ یُس تۄہہِ بوٗزمُت، پنٛنِس قبلہٕ گاہن نِش یا کٲنٛسہِ نِش، یُس زَن کانٛہہ مشہوٗر واقعہ چھُ، یِم زَن باقٕے تہِ آسَن، تِہُنٛد دِل تہِ گژھِ خۄش، اِنشاء اللہ، یہِ بوٗزِتھ۔ کانٛہہ تیُتھ واقعہ تِہِنٛزِ حالاتِ زِندگی۔ محمد کھار صٲبُن رحمتہ اللہ علیہ، أمۍ سُنٛد سٮ۪ٹھاہ مشہوٗر واقعہ چھُ یہِ، أمِس چھِ گٔمٕژ گۄڈٕنیتھٕے حظ عنایت حظ۔ سُہ چھُ اَسہِ اَمہِ برٛونٛہہ تہِ اِنٹروِوَس منٛز کوٚرمُت حظ، ووٚنمُت حظ۔ أمِس چھُ پَنُن پیٖرِ مُرشِد اوسمُت گۄڈٕ حظ محی الدیٖن خان صٲب نِہَل پوٗری رحمتہ اللہ علیہ۔ تَمہِ پَتہٕ چھُ اوسمُت دوٚیِم مُرشِد احمد ڈارِ سیول، یُس شاہِ شمس فقیٖر رحمتہ اللہ علیہ طٲلبِ اول اوس۔ واقعہ حظ چھُ یِہوٚے، کٔرِتھ لَتھ ژاس اَندَر پانَس، فِدا گوس عشقہٕ مَے خانَس۔ ییٚمہِ ساتہٕ أمِس تَتہِ نظر گٔے، یہِ آو گَرٕ تہٕ أمۍ کوٚر یہِ کلام بیان پنٛنِس مٲلِس نِش، عبدالعزیز اہنگر، ییٚمِس ناو اوس عزیز کھار۔ ییٚمہِ ساتہٕ أمۍ بیان یہِ کلام کوٚر، یہِ تہِ چھُ اوسمُت حظ گوٚمُت، یُس امام عزیز کھار صٲب۔ بِلکُل حظ، چھِ تٔمۍ سٕنٛدۍ کلام تہِ کینٛہہ، زٕ ترٛےٚ کلام اَتھ کِتابہِ پٮ۪ٹھ، یُس اَسہِ اوترٕ نٔو کِتاب کٔڑ، تِم چھِ اَتھ کِتابہِ پٮ۪ٹھ تِم کلام تہِ درٕج حظ۔ ییٚلہِ أمۍ یہِ کلام وُچھ، بوٗز تہٕ دوٚپنَس، "محمد، ژٕ کَتہِ چھُکھ اور؟ اور حظ چھُس بہٕ تہٕ ژٕ کِتھ پٲٹھۍ اور؟" پَتہٕ چھُ یہِ گوٚمُت حظ، تَمہِ پَتہٕ چھُ یہِ گَرِ درٛامُت حظ، 11 ؤرِیَن چھُنہٕ یہِ آمُت گَرٕ کِہیٖنۍ۔ أمۍ چھِ تِمَن غارَن منٛز پَنٕنۍ یِم چِلہٕ کٔڑمٕتۍ۔ برٛونٛہہ کالہِ ٲسۍ دِوان فقیٖرِ خۄداے، یہِ ٲس آسان کَہوَٹھ چِلہٕ۔ تہٕ یِمَن غارَن منٛز شاہ مار چھِ ٲسمٕتۍ ڈیڈوان آسان۔ ناظرین کرام، یِم ٲسۍ اَسہِ سۭتۍ نواسے محمد کھار رحمتہ اللہ علیہ، زوٗرِ حضرت محمد صٲبِ کھار رحمتہ اللہ علیہ ہٕنٛدۍ نذیٖر احمد اہنگر صٲب، یِم زَن شاہ گُنٛڈ حٲجن بانڈی پورہٕکۍ روزن وٲلۍ چھِ۔ بیٚیہِ اَکہِ لَٹہِ روٗزِن تۄہہِ سارنٕے ژٮ۪تَس زِ عُرسہِ مُبارک حضرت فقیٖرِ مِلت صوٗفی بُزرگ صوٗفی شاعر محمد صٲبِ کھار رحمتہ اللہ علیہ 15 سپٹمبر بروزِ آتھوار شاہ گُنٛڈ حٲجن ڈسٹرکٹ بانڈی پورہَس اندر بڑٕ عقیٖدت احترام ادبہٕ سۭتۍ مناونہٕ۔ تمامن لولہٕ والٮ۪ن تہٕ عاشقن چھِ یِوان دعوت دِنہٕ زِ تِم اَنن یَتھ دۄہَس پٮ۪ٹھ ضروٗری تشریٖف تہٕ گژھن فیضیاب۔ اَتھ پروگرامَس منٛز آسن وادی کٔشیٖرِ ہٕنٛدۍ مایہ ناز گُلوکار، مایہ ناز فنکار، یِم صُبحٕچہِ 9 بجہِ پٮ۪ٹھ شامچٮ۪ن 6 بجن تام رٔنٛزراوَن لولہٕ والٮ۪ن تہٕ عاشقن ہٕنٛدۍ دِل کلامِ محمد کھار رحمتہ اللہ علیہ سۭتۍ۔ اَمہِ پروگرامُک سَنٛز چھِ کران حضرت فقیٖرِ مِلت صوٗفی شاعر احمد صٲبِ موزوٗر، یِم زَن طٲلبِ اول چھِ حضرت محمد صٲبِ کھار رحمتہ اللہ علیہ ہٕنٛدۍ۔ مےٚ چھُ اُمید زِ تۄہہِ آسہِ آزُک پروگرام پسنٛد آمُت۔ واتنٲیِو باقین تام۔ اَسہِ دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ۔